بہٕ چھُس جاوید احمد ٹا تہٕ بہٕ چھُس لگ بگ سٲرٕے کٲم پنٛنہِ بٮ۪ڈ پٮ۪ٹھٕے کَران، کیٛازِکہِ مےٚ چھِ جِسمٲنی موضوٗریت، بہٕ چھُس نہٕ ہٮ۪کان پٔکِتھ ٹٔکِتھ زیادٕ کینٛہہ، مگر پَنٕنۍ فرض چھُس کوٗشِش کَران ضٔروٗری نِباونٕکۍ۔ میون غرض چھُ یہِ وَننَس کہِ چیٖف اٮ۪لٮ۪کٹورَل آفِس جموں کشمیٖرَن چھُ ووٹ ترٛاونہٕ خٲطرٕ اِنتِخابَن ہُنٛد اعلان کوٚرمُت 14 سپٹمبر، 15 سپٹمبر تہٕ 1 اکتوٗبر چھِ ترٛٮ۪ن فیزَن منٛز جموں کشمیٖرَس منٛز ووٹ ترٛاوُن۔ أسۍ چاہے کٔمِس تہِ کینڈِڈیٹَس ووٹ ترٛاوو، مگر ووٹ ترٛاوُن چھُ سٮ۪ٹھاہ ضٔروٗری۔ بیڈ رِڈن آسنہٕ باوجوٗد ترٛوو مےٚ پٔتمِس پارلِمٮ۪نٛٹرٛی اٮ۪لٮ۪کشَنَس منٛز تہِ ووٹ تہٕ پَنُن شہری آسنُک دیُتُم ثبوٗت۔ بہٕ چھُسو تۄہہِ تہِ اِلتِجا کَران، ووٹ ترٛٲیِو، چاہے تُہۍ جِسمٲنی موضوٗر چھُو، چاہے تُہۍ کُنہِ تہِ زُمرَس سۭتۍ تعلُق چھُو تھاوان، یہِ چھُو پَنُن جمہوٗری حق تہٕ اَمیُک کٔرِو صحیح استعمال۔ اگر تُہۍ یہِ تہِ باسہِ کہِ سانہِ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ کینڈِڈیٹ رُت، تیٚلہِ تہِ دَبٲیِو نوٹوہُک بَٹَن، مگر ووٹ مہٕ کٔرِو ضایہِ کینٛہہ۔ ووٹ ترٛاونہٕ سۭتۍ چھِ أسۍ پنٛنہِ طاقتُک استعمال کٔرِتھ پَنُن رُت کینڈِڈیٹ چُنان تہٕ پنٛنہِ مُلکٕچ تہٕ پنٛنہِ علاقٕچ ترقی کَران۔ پنٛنہِ مُلکٕچ تہٕ پنٛنہِ علاقٕچ ترقی کَرنہٕ خٲطرٕ ترٛٲیزیو ووٹ۔ یاد تھٲیِو 14 سپتمبر چھُ اننت ناگ کٮ۪ن تمام ڈِسٹِرٛکَن، کۄلگام کٮ۪ن، شُپیَن کٮ۪ن ڈِسٹِرٛکَن منٛز تہٕ ڈوڈا کِشتواڑ کٮ۪ن تمام ڈِسٹِرٛکَن منٛز ووٹ ترٛاوٕنۍ۔ تُہۍ تہِ ترٛٲیزیو ووٹ، ووٹ ترٛاونہٕ نِش روٗزیو نہٕ زٕہٕنۍ تہِ پَتھ۔ 12D فارم بٔرِتھ کٔرِو پنٛنہِ ووٹُک چُناو پنٛنہِ گَرِ پٮ۪ٹھَے۔